کیٛاہ کوٗر ہیٚکیٛاہ آرٲیِش کٔرِتھ، میک اپ ہیٚکیٛاہ کٔرِتھ، یِم زیٖٹھۍ نَم تھاوان چھِ، سُہ ہیٚکیٛاہ تھٲیِتھ؟ اَتھ ما چھُ اِشکال کینٛہہ؟ کُنہِ جایہِ ما چھِ اَتھ حرام آمُت تھاونہٕ؟ کُنہِ جایہِ چھا اَتھ اِجازت کہِ کوٗر ہیٚکہِ یہِ کٲم انجام دِتھ؟ اعوذ باللہ من الشیطان اللعین الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ أزکِس یَتھ درسَس منٛز چھِ اَسہِ یَتھ مُتعلِق کَتھ کَرٕنۍ کہِ اَکھ کوٗر ہیٚکیٛاہ آرٲیِش، یَتھ أسۍ میک اپ چھِ وَنان، کوٗر ہیٚکیٛاہ یہِ میک اپ کٔرِتھ؟ اگر ہیٚکہِ کٔرِتھ، کَتھ جایہِ ہیٚکہِ کٔرِتھ، کَتھ جایہِ ہیٚکہِ نہٕ کٔرِتھ کِہیٖنۍ تہِ نہٕ۔ یَتھ منٛز أسۍ گۄڈٕنِچ کَتھ چھِ یہِ یاد تھاوٕنۍ، اِسلامَن چھِ أکِس کورِ اِجازت دیُتمُت کہِ سۄ ہیٚکہِ پنٛنِس پانَس سجاوٹ دِتھ، سۄ ہیٚکہِ پَنُن پان سجٲوِتھ، سۄ ہیٚکہِ میک اپ کٔرِتھ وغیرہ وغیرہ وغیرہ، یِم چیٖز استعمال گژھان چھِ، یہِ ہیٚکہِ اَتھ انجام دِتھ۔ اما تَتھ جایہِ یَتنَس أمِس نامحرم وٕچھن، اَتنَسَن چھِ أمِس یہِ ژوٗرِ تھاوُن ضروٗری۔ اگرچہِ أمۍ میک اپ کوٚرمُت تہِ آسہِ، اگرچہِ أمۍ آرٲیِش کٔرمٕژ تہِ آسہِ، اگرچہِ أمۍ پَنُن پان سجومُت تہِ آسہِ، مگر یَتنَسَن أمِس نامحرم وٕچھن، تَتنَسَن چھُ أمِس یہِ ژوٗرِ تھاوُن واجب۔ گوٚو، ییٚتنَس چھِ اَسہِ اَکھ چیٖز فِکرِ تَران کہِ اَکھ کوٗر ہیٚکہِ میک اپ کٔرِتھ، اَکھ کوٗر ہیٚکہِ آرٲیِش کٔرِتھ، اَکھ کوٗر ہیٚکہِ پَنُن پان سجٲوِتھ، ولی تَتھ جایہِ ییٚتنَسَن فقط أمۍ سٕنٛدۍ محرم آسَن، مثلاً أمۍ سُنٛد خاندار آسہِ، مثلاً أمۍ سُنٛد بوے آسہِ، مثلاً أمۍ سُنٛد مول موج آسہِ، مثلاً أمۍ سُنٛد بٔڈۍ باب آسہِ، اَتنَسَن اگر یہِ روزِ یِتھ کٔنٮ۪تھ پَنُن پان سجٲوِتھ، اَتھ چھُنہٕ اِشکال کِہیٖنۍ۔ ولی ییٚتنَسَن اَتھ منٛز شریٖک گژھن نامحرم، اَتنَسَن چھُ اَمہِ نِش أمِس ضروٗری پَنُن پان بچاوُن، اَتنَسَن چھُ أمِس پَنُن پان حتمی تہٕ حتمی طور ژوٗرِ تھاوُن، یعنی یِم نامحرم گژھن نہٕ أمِس کُنَتھ نظر کَرٕنۍ اَتھ حالَس منٛز کِہیٖنۍ تہِ نہٕ۔ یِہوٚے حال چھُ تِم چیٖز لاگنَس یِم اَتھ منٛز استعمال گژھان چھِ۔ مثلاً، أسۍ چھِ لاگان اوٚنٛگجَن واجہِ، مثلاً، ہار چھُ لاگان، مثلاً، کٔرۍ چھِ لاگان یا بدل بدل کانٛہہ چیٖز یُس اَتھ سجاوٹَس منٛز استفادٕ گژھان چھُ۔ دَپان، اگر عرفِ عامَس منٛز یہِ ماننہٕ آسہِ یِوان، یہِ تہِ چھےٚ سجاوٹ، یہِ تہِ چھِ أمِس أکِس نامحرمَس نِش ژوٗرِ تھاوُن۔ یِتھَے کٔنٮ۪تھ چھُ حُکُم، اگر کانٛہہ بوٚمہٕ چھُ کَڑان، مثلاً بوٚمہٕ پنٛنہِ چھِ سجاوان، یا یِتھَے کٔنٮ۪تھ نَم چھِ لاگان، تِم لاک وغیرہ چھِ آز کورِ لاگان، اَتھ کیٛاہ حُکُم چھُ؟ دَپان، یَتھ تہِ چھُ یِہوٚے حُکُم، اگر أمِس نامحرم وٕچھن، اَمہِ نِش چھُ أمِس ژوٗرِ تھاوُن، ولی اگر نہٕ نامحرم وٕچھن کِہیٖنۍ، اَتنَسَن چھُنہٕ اِشکال کِہیٖنۍ۔ ولی اَمہِ پَتَن چھُ اَتھ اَکھ چیٖز اَسہِ مدِ نظر ضروٗری تھاوُن، سُہ گوٚو یہِ چیٖز کہِ اگر یہِ میک اپ، اگر یِم أمۍ سٕنٛدِ نَم وضوٗوَس خٲطرٕ آب واتنَس ممنوع گژھن، وضوٗوَس خٲطرٕ آب واتنَس مانع گژھن، تیٚلہِ چھُ اَسہِ وضوٗ برونٛٹھ یہِ گۄڈٕ تھوٚد تُلُن، تَمہِ پَتَن وضوٗ انجام دیُن۔ اگرچہِ أمۍ محرمس خٲطرٕ یہِ میک اپ کوٚرمُت آسہِ، ولی یُتھُے یہِ وضوٗ خٲطرٕ برونٛہہ کُن یِوان چھِ، وضوٗ أمِس کرُن چھُ، اگر یہِ وضوٗ کِس آبس مانع بنیو، أمِس چھُ گۄڈٕ پنُن یہِ میک اپ دوٗر کرُن، اَمہِ پتن اَتھ خٲطرٕ وضوٗ انجام دیُن۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔